یمن واریاہ زمین چھُ انشاء اللہ یِم وَنان اَسہِ ایٚگرِکَلچَر کوتاہ ضروٗری چھُ یِم چھِ مُلٲزِم تہِ ٲسمٕتۍ آز چھِ یِم ایٚگرِکَلچَرَس سۭتۍ کَران یِم دِن تۄہہِ زانکٲری ایٚگرِکَلچَر کوتاہ ضروٗری چھُ اَمِچ کۭژاہ ضروٗرت چھےٚ بٕتھِ اَسہِ باقٕے غلام احمد صٲب تُہۍ دِیِو تھوڑا ایٚگرِکَلچَرٕچ زانکٲری ایٚگرِکَلچَرَس منٛز کوتاہ فٲیدٕ تہِ چھُ ایٚگرِکَلچَر کیٛاہ چھُ سانہِ خٲطرٕ یِم گۄڈنیُک نمبر چھُ ایٚگرِکَلچَر بغٲر چھُنہٕ وجوٗدٕے کانٛہہ کہِ سُہ گوٚو یہِ چیٖز زِ ایٚگرِکَلچَرَس منٛز چھُ گاسہٕ نٮ۪زبٲنۍ چھِ بَچان اَتھ پٮ۪ٹھ 24 گٲنٛٹہٕ اَتھ چھُ پرٛوڈَکشَن تہِ چھُ بَڑان اِنسانَن ہِنٛدۍ کھٮ۪ن چٮ۪ن چھُ اَتھ منٛز یُس تہِ کانٛہہ قٕسٕم آسہِ تَمام نعمژٕ چھِ اللہ تعالیٰ ہَن کَرِمَژٕ پٲدٕ ہیٚرِ کایناتَس منٛز تِم چھِ اَمہِ زٔمیٖن کہِ ذٔریعہِ وۄپدان تِم چھِ أسۍ کھٮ۪وان أسۍ چھِ عٲش عشرت کَران تہٕ دوٚیِم چیٖز چھُ یہِ کہِ اَمہِ بغٲر چھُنہٕ سون زِندٕ روزنُک نامُمکِن کیٛازِ اللہ تعالیٰ ہَن بَنوو اَکھ سِسٹَم اَکھ اِنسانَس سُہ گوٚو کھٮ۪ن چٮ۪ن یہِ چھُ سورُے اَمے منٛز وۄپدان اَمے زٔمیٖن منٛز نیران أسۍ یہِ تیار کَران روٚب کَران ہیٚرِ حفاظت أسۍ کھٮ۪وان أسۍ پَلان پھٔل عیال جنجال تَمام کینٛہہ چاروٲے کیٚمۍ کرٛیٖل سورُے کینٛہہ چھُ أتھۍ ایٚگرِکَلچَرَس پٮ۪ٹھ ایٚگرِکَلچَر چھُ تیوٗت اَہم یِتھ پٲٹھۍ یہِ اَکھ اِنسانَس چھُ روح اَہم یِتھَے پٲٹھۍ چھُ ایٚگرِکَلچَر اَکھ اَہم سِسٹَم أکِس اِنسانَس مگر اَتھ چھُ واریاہ محنت چھَنہٕ تیٖژ زیادٕ کَرٕنۍ کینٛہہ اَتھ چھُ دِل دیُن آرام کَرُن آرام سان یہِ وۄپداوُن روٚب چھِ ہیٚرِ کَران کایناتھ چھُ سُہ یُس اَتھ آبہٕ منٛز میٚژِ منٛز چھُ کَران پٲدٕ أسۍ چھِ کھٮ۪وان صحیح سلامت سان وۄنۍ کیٛاہ کَرو أسۍ فیوٗچَر پٕلانَس منٛز ییٚمہِ ساتہٕ فیوٗچَر وٕنکٮ۪نَس چھِ نٔو جَنریشَن یۄس چھِ یِم چھِ کَم ایٚگرِکَلچَرَس کُن دِوان دھیان یِمَن یِہِنٛدِ خٲطرٕ دیٖتو تھوڑا سا مٮ۪سیج نٔو جَنریشَن چھےٚ یِمَن چھِ غلط فہمی کہِ تیار کوٚرمُتُے بَنٮ۪س پرٛٮ۪تھ کینٛہہ اَتھ چھِ اللہ تعالیٰ اَکھ سِسٹَم بَنومُت گٲڑۍ بَناوَن وول چھُ آسان اَکھ چَلاوَن وول چھُ بیٛاکھ تیٖل کٕنَن وول چھُ بیٛاکھ یِتھَے پٲٹھۍ چھُ ایٚگرِکَلچَر ضٔروٗری اَکھ سِسٹَم سُہ أکِس اِنسانَس یُس یہِ گژھِ آسُن لٲزمَن اَمیُک بَچہِ تہِ گژھِ ہیٚچھُن أمِس زٔمیٖندار سُنٛد بَچہِ تہِ گژھِ اَتھ نظر وُزر تھاوُن ٹرٛٮ۪کٹَر چھا تیٖل چھا باغَس چھا دَوا یِم چیٖز چھِ یِم نعمژ کَرِ رۄبَن پٲدٕ اَسہِ چھُ اَتھ دیکھ بال کَرُن فٲیدٕ دِنہٕ وول چھُ رۄبہِ کاینات تُہُنٛد واریاہ شُکریہ تۄہہِ دِژوٕ ایٚگرِکَلچَرٕچ مٮ۪سیج باقٕے وَسلام